أتی کرو حضرت فاطمہ سٕنٛز۔ یُس گامس منٛز گُزرے، یِمن فاتحہ سوٗرت ایصالِ ثواب خٲطرٕ، ایصالِ ثواب خٲطرٕ، ایصالِ ثواب خٲطرٕ کرو حضرت فاطمہ زہرا سٕنٛز صلوات۔ يا خالق الكلام، حرف فردا، حمد چٲنِس گویا۔ اَتہِ لسان لسان واتان مقام، لسان واتان رُت دُرِ بیان، زیور زبان، جوہرو لبان۔ خدایا، کوٚرُتھ دُر بیان، زیور زبان لبان۔ کوٚرُتھ دُرِ دہان گوہرو سۄکھنٲے۔ شامس چھُ شبِ شہادت امام موسیٰ کاظم۔ بالکل کم وقت کرٕ بہٕ کوٗشِش تُہُنٛد دستخط کرنہٕ تہٕ جلدی کرو انشاءاللہ۔ یتھ مرثی منٛز چھُ اللہ تعالیٰ سٕنٛز ذٲکرن تعریٖف کٔرِتھ۔ خدایہِ وحدہ لا شریٖک کوتاہ احسان کوٚرُتھ اَسہِ اِنسانس پٮ۪ٹھ۔ کمیُک رنگ رنگ، مگر یہِ اکھ نعمت، یہِ اکھ پروردگار سٕنٛز عنایت، یۄس نہٕ کائناتس منٛز چھےٚ۔ ظٲہرن، بٲطنی چھےٚ پرٛٮ۪تھ کٲنٛسہِ، مگر ظٲہرن چھنہٕ تِتھ پٲٹھۍ کٲنٛسہِ یِتھ پٲٹھۍ اِنسانس دِژٕکھ، سۄ گٔے کتھ۔ یُس یہِ کلام أسۍ کران چھِ، یُس یہِ کتھ چھِ أسۍ کران، ذٲکر تعریٖف کران پروردگارن، کوتاہ بوٚڑ طاقت دیُت، کوتاہ بوٚڑ انعام چھُ أمِس اِنسانس منٛز۔ اَمہِ کتھِ ہٕنٛدِ طاقتہٕ سۭتۍ چھُ یہِ دُنیاہس منٛز لال تہٕ جوٲہِر حٲصِل ہٮ۪کان کٔرِتھ۔ اگر ژٕ دُنیاہس منٛز لال جوٲہِر، مال متاع، ٲخرت تہٕ دُنیا حٲصِل چھُے کرُن، سُہ چھُ أتھۍ کتھِ منٛز تھوٚومُت۔ أتھۍ کتھِ ہٕنٛدِس ناوس۔ أتھۍ پٮ۪ٹھ چھُنہٕ پوٚز آسان۔ یِتھ پٲٹھۍ حضرت علی مرتضیٰ علیہ الصلوۃ والسلامن ووٚنمُت دعائے کمیل کِس ٲخری خطس منٛز، واسمه دواء وذكره شفاء۔ یہِ اسم، یہِ ناو چھُ، کیٛاہ چھُ؟ دوا۔ یہِ چھُ دوا۔ اسمه، یُس یہِ ناو ہٮ۪وان چھُ، کَسُنٛد ناو ہٮ۪کھ ژٕ، کَتھ ناوَس چھُ دوا بَنان؟ یعنی اللہ، یا اللہ، یا اللہ، یہِ کَرُن، یا رحمان کَرُن، یا رحمان۔ اَمیُک معنی چھُ امیر المومنین، أمِس اِنسانَس چھُ یہِ دوا۔ وذكره شفاء، ییٚلہِ اَمِچ ذِکِر اَمہِ ناوٕچ کران چھِ، یِہوٚے ذِکِر چھِ أمۍ سٕنٛدٮ۪ن دادٮ۪ن۔ یعنی حق چھُ یی، اگر اِنسانَس اَمہِ سِرٕچ پتہ گژھِ، یہِ روزِ نہٕ دُنیاہَس منٛز محتاج کٲنٛسے، روزِ نہٕ محتاج۔ نہ چھُے ژےٚ ڈاکٹر ضروٗرت، نہ چھُے ژےٚ طبیب ضروٗرت، نہ چھُے ژےٚ کُنہِ دُنیاہٕکہِ اسبابٕچ ضروٗرت، اگر ژٕ اَمہِ کتھِ ہٕنٛدِس سِرٕچ پتہ۔ سُہ ہسا أزکِس غریٖبس امام موسیٰ کاظم علیہ الصلوۃ والسلامس بُلند صلوات۔ کیٛازِ چھُ عبودیت وٕچھان؟ یِم زٕ بنٛد پَرٕ بہٕ بیٚیہِ، تُہۍ تہِ ہیٚزیو پَتہٕ۔ دَپہٕ حضرت فاطمہ زہرا کَرٮ۪س أمِس سِرٕچ آبَتی عزت نصیٖب۔ آمین۔ کوٚرُتھ دُر بیان زیور زبان جوہر اللبان بوٚرُتھ درج دہن گوہرو سۄکھنٲے۔ خدا ونان، فاذكروني أذكركم۔ یُس میٲنۍ ذِکِر کرِ، بہٕ چھُس تسٕنٛز۔ صاحب زن یہِ لفظ زن یی زن یہِ زیوِ چانہِ نیران چھُ، اگر خداے سٕنٛز ذِکِر نیرِ زٔمیٖنَس پٮ۪ٹھ، عرشہِ پٮ۪ٹھ، تِمن مقامن پٮ۪ٹھ چھِ چٲنۍ ذِکِر یِوان کرنہٕ۔ چھِ اکھ الگ ذِکِر، عام ذِکِر چھِ۔ بس ووٚن موضوع، تُہۍ تھٲیزیو وۄنۍ یِہوٚے اکھ کتھ یاد۔ یعنی یہِ چانہِ زیوِ نیران چھُ، اتھ نیرنس چھُ اثر۔ توے ونان امام جعفر صادق پننِس أکِس دوستس محبس، دپان چھُس، سٲنِس دوستہٕ سٕنٛدِ زبانہِ منٛز نیرِ نہٕ زٕہٕنۍ غلط کلام۔ یہِ ونان معصوم امام جعفر، حضرت علی مرتضیٰ ونان، نفرت تہِ اگر سون دوست کرِ، مگر اخلاق آسن تتھ مخلوصس۔ کیازِ مےٚ چھُ اُمید یِم اسہِ سۭتۍ نسبت تھاوان، تِہنٛز زبان آسہِ نہٕ خراب۔ تِمن چھِ پتہ امیُک اثر کیٛاہ گژھِ أمِس اِنسانس۔ یہِ کٕمن مُشکِلن منٛز تہٕ مُصیٖبتن منٛز گژھِ۔ وَنان چھُ طویٖل اکھ سیٖرا، اَتھ چھِ علماء عٲرِف بیان درویش پٲٹھۍ مُجتہدیٖن اَتھ پٮ۪ٹھ بحث کران، یہِ چھُ بوٚڑ اکھ باب۔ گوٚو یہِ ذاکر تعریٖف کران اللہ تعالیٰ سٕنٛز۔ سوٗزِو تُہۍ میانہِ بادشاہ بھاے حضرت زینبس بُلند اکھ صلوات۔ اللهم صل على محمد۔ أمۍ زٲکرِ، بہٕ کرٕ بالکل مختصر کتھ۔ أمۍ چھُ ووٚنمُت، ییٚمِس نہٕ یہِ زبان، یہِ کتھ اَتھِ یی دُنیا، أمِس نہٕ کٲنٛسہِ چھَنہٕ کٕہٕنۍ پرواے۔ أمِس نہٕ بے زبانس چھَنہٕ کٕہٕنۍ۔ توے ووٚن خۄدایَن، یا رسول اللہ، یہِ چھُ حیوان۔ أکِس ایٖمانَس منٛز تھاوُن۔ وجہ چھُ یی کہِ أمۍ چھَنہٕ اَمیُک علم حٲصِل کوٚرمُت کینٛہہ۔ بہٕ تعریٖف کران أمِس خۄدایہِ سٕنٛز، خۄدا کوٗتاہ عظمت۔ ژےٚ کوٚرُتھ وٲحِدا، ژےٚ جُدا جُدا قٲیِل زبانہِ جُدا جُدا۔ ژےٚ روٚتُکھ لسان، ژےٚ صنعت چانہِ قٲیِلو از بوٚر بیان، صنعت چانہِ۔ کوٚرُتھ شرفِ آدم۔ علمہ البیان۔ علمہ البیان۔ ییٚلہِ سوال کوٚر فرشتو، تی چھُ ییٚمِس سوال کوٚر فرشتو۔ اللہ تعالیٰ ہن ووٚن، مےٚ چھُ آدم کرُن پٲدٕ، بس تُہۍ کٔرۍزیو تٔمِس سجدٕ ییٚلہِ بہٕ وَنہٕ۔ ییٚلہِ چھُ وَنان سورہ بقرس منٛز۔ فرشتو کوٚر سوال، پروردگارا، ژےٚ کتھ پٮ۪ٹھ چھُے یہِ آدم وَنُن؟ تسبیح، تہلیل، تمجید چھِ أسۍ ملٲیِک کران، یہِ چھِنہ کٲفی؟ أسۍ چھِ چٲنی تسبیح کران، أمِس آدم سٕنٛز کیٛاہ پیٚیہِ ژےٚ ضروٗرت؟ اللہ تعالیٰ ہن ووٚنُس، دوٚپُن، یہِ بہٕ زانہٕ، تہِ زٲنِو نہٕ۔ مگر سوال چھُ، پروردگارس چھےٚ دٔلیٖل دِنۍ۔ ووٚن أمۍ آدم علیہ الصلوۃ والسلامس، دوٚپنس، وَن سا ژٕ تِم اسما یِم ژٕ مےٚ ہیٚچھنومُت چھُکھ۔ تی ووٚن پروردگارن، علمہ البیان، خلق الانسان، علمہ، سورہ رحمان۔ یعنی مےٚ کوٚر خلق انسان، بس ہیٚچھنوم۔ یِم کتھٕ ہیٚچھنوم۔ ییٚلہِ حضرت آدمن تِم اسم بر زبان أنۍ، ییٚمیُک ابتدا چھُ جناب محمد مصطفیٰ، پانٛژن پنجتنن ہٕنٛز اسم ییٚلہِ حضرت آدمن زبٲنۍ منٛز اظہار کوٚر، ملکو کوٚر سجدٕ، دوٚپہس، پروردگارا، یہِ ژٕ زانکھ، تہِ زانو نہٕ أسۍ۔ حقیٖقتاً چھُ أمِس تی ظٲہِر شرف کھوٚت آدمس، ییٚمہِ خلقت منٛز پروردگارن اَمہِ کتھِ سۭتۍ۔ مگر کتھ کٕہٕنٛز چھےٚ؟ کٕہٕنٛز چھےٚ؟ یۄس پروردگارن أمِس اِنسانس ہیٚچھ۔ سٲنۍ کتھ چھنہٕ قٲبِل، یۄس أسۍ کرو، یۄس اَسہِ بنٲومٕژ۔ توے سوٗزُن دُنیاہس کائناتس 1,24,000 پیغمبر۔ انسانس وننہٕ خٲطرٕ ژےٚ کۄس کتھ چھے کرٕنۍ، کۄس چھے نہٕ کرٕنۍ۔ مثلاً غیبت کٲنٛسہِ ہٕنٛز کرٕنۍ کیٛاہ چھےٚ؟ حرام۔ اگر ژٕ کٲنٛسہِ مومنہٕ سٕنٛز غیبت کرکھ، حرام۔ امہِ غیبتہٕ سۭتۍ کیٛاہ چھُ گژھان؟ یہِ چھُ عجیٖب۔ اکھ لگہِ یِتھے پٲٹھۍ اگر چانہِ زیٚوِ لیکھناوُن۔ امام صادق علیہ الصلوۃ والسلامس اوس اکھ قریبی دوست، سٮ۪ٹھاہ بُزرگ تہِ اوس۔ امام صادق اوس سٮ۪ٹھاہ عزت کران۔ اَکہِ دۄہ ووٚن أمِس مُتعلِق بیٚکۍ دوستن، دوٚپنَس، "یا ابن رسول اللہ، أمِس حض چھُ کٲفِر گنٛد اوس تٔمِس گُپن وُپن رچھان۔" پوٚہَر۔ أمۍ اوس تٔمِس ووٚنمُت، خبر کیٛاہ نۄقصان اوس تٔمِس گوٚمُت بِچٲرِس۔ أمۍ مٲلکَن اوس تٔمِس ووٚنمُت، بَڑٕ حرام زاد، ژےٚ شرارت کھوٚتمُت۔ یِہوٚے کَتھ ؤنۍ دوٚیِم دوستَن، تٔمِس تہِ چھَنہٕ امام جعفر۔ پنٛنِس غۄلامَس ووٚن امام جعفر صادق علیہ الصلوۃ والسلام، دوٚپُس، "دروازٕ تھٲیزِ بنٛد، یُتھ نہٕ سُہ یَتھ گَرَس منٛز اَنٛدر اَژِ۔" کیٛاہ اوس ووٚنمُت؟ کیٛاہ اوس ووٚنمُت؟ کِہیٖنۍ نہٕ تَس نِش آسہِ۔ پَتہٕ ییٚلہِ تٔمۍ اِصرار کوٚر، سُفٲرِش کٔر، معٲفی مٔنٛگِن، دوٚپنَس، "یا رسول اللہ، مےٚ کیٛاہ غلطی آسہِ گٔمٕژ، ژےٚ تھوٚوُتھ دروازٕ؟" دوٚپنَس، "میون دوس وَنہِ کٲنٛسہِ حرام زاد، ژےٚ کِتھ پٲٹھۍ ووٚنُتھ تٔمِس حرام زاد؟" واللہ چھُ أمۍ سۭتۍ خاص کر جوانن ونان، یہِ پننِس پانس صاف ژھٲنٛڈِو کتھ۔ وۄنۍ یہِ ذٲکِر ونان، بخشش تس کرامت تاج گفتو کرامت گفتو۔ بس اگر کٲنٛسہِ کرامت، طاقت، معجزٕ چھُ، سُہ چھُ أتھۍ سۭتۍ، أتھۍ کتھِ۔ یہِ وٕچھوکھ نہٕ تُہۍ کٔشیٖرِ منٛز کینٛہہ وٕنکیٚس، مُمکِن چھِ یِم کینٛہہ۔ یِم نارس نوٗر ٲسۍ کتھِ سۭتۍ بناوان، نوٗرس نار ٲسۍ کتھِ سۭتۍ بناوان۔ پکوٕنِس دٔریاوس رُکاوان چھِ کتھِ سۭتۍ۔ حضرت مشہوٗر معروٗف چھُ اکھ یتھ کٔشیٖرِ مُتعلِق أکِس عٲرفس مُتعلِق، سُہ اوس بِہِتھ آبس پٮ۪ٹھ، دٔریاو کِس بٔٹھِس پٮ۪ٹھ۔ أمِس اوس پنُن اکھ شٲگِرد اکھ۔ دوٚپُس، "ہے، مےٚ وَن تہٕ طٲلب،" دوٚپُس، "مےٚ وَن تہٕ۔" دَپان، ہے، اِنسانَس چھُ طاقت، سُہ چھُ آب رُکاوان۔ دوٚپنَس، آ، اگر یَتھ آبَس وَنہِ، یہِ ووٚننَس نہٕ بَبَن۔ دوٚپنَس، اگر یَتھ آبَس سُہ شخص وَنہِ، رُک سا، یہِ پَکوُن دٔریاو۔ کیٛاہ؟ کیٛاہ؟ رُکیٛاہ؟ رُکیٛاہ؟ پَکوُن دٔریاو رُکہِ۔ دَپان، أمۍ ووٚن نہٕ آبَس، أمۍ عٲرفَن ووٚن نہٕ دٔریاوَس۔ دَپان، یُتھُے أمۍ سٕنٛزِ زیٚوِ درٛاو پَکوُن دٔریاو رُکہِ، اَمے وِزِ رُکیو یہِ کۄل۔ برابر سۄے عمل یۄس حضرت علی مرتضیٰ ہن کیٖمیاہَس منٛز ؤنمٕژ چھِ مضموٗن نگارن۔ دوٚپنَس، اگر تٔمِس جُہوٗدَس ووٚنُن نا، دوٚپنَس، ژےٚ چھے نہٕ پتہ ژٕ کَس سۭتۍ چھُکھ کَتھ کران، اگر بہٕ یَتھ میٚژِ ہٕنٛدِس دیوارَس وَنہٕ، اگر بہٕ یَتھ میٚژِ ہٕنٛدِس دیوارَس وَنہٕ، اَتھ بٔنِو سۄن، وُنہِ اوس علی مرتضیٰ ہَس وَننَے، دیوارَس اوس سۄن۔ اَتھ چھا یہِ سوال علی سٕنٛدِس محبس حسین سٕنٛدِس وَدَن سٕنٛز کَتھ گژھِ ناقبوٗل؟ آ، اگر ناقبوٗل گژھٮ۪س، تیٚلہِ چھُ یہِ وُنہِ۔ نتہٕ ہیٚکہِ یہِ کینٛہہ تہِ پننہِ کَتھِ سۭتۍ۔ یہِ أکِس مردس سۭتۍ امام حسین ودن وول ہیٚکہِ مردس سۭتۍ۔ ادٕ بنہِ نا بٮ۪مار أمۍ سۭتۍ گژھِ۔ بس وۄنۍ موضوع، یہِ گژھِ وۄنۍ شام زیادٕ سردی آسان۔ وۄنۍ یہِ ذٲکِر بنان، یہِ کتھ بنہِ کتہِ، یہِ انو کتہِ؟ صلی حضرت زینب القلندر صلوات۔ اللهم صل على محمد۔ ختم سخن قرآنس اندر اوس۔ ختم سخن قرآنس دوٚپ زبان آو بَرو، اَوَے دوٚپ زبان سخن بوے چھُ جایہِ۔ بس کتھ چھے کرٕنۍ، بس چھے نہٕ کرٕنۍ، یہِ تھوٚو سورُے درپا کِتابہِ قرآنِ مجیٖد پروردگار۔ یہِ وَنُن کیٛاہ چھُ أمِس اِنسانَس، وَنُن کیٛاہ چھُس؟ ذاکر دَپان، یِم یہِ زبان کَتھ پرزٕناوان چھِ، یِمن اَمہِ کَتھِ ہُنٛد علم چھُ، یِمے وَنان، دَپان، ییٚلہِ یہِ اِنسان سٕنٛز کَتھ بوزان، أمِس نِش اِنسان کَتھ کَران، دَپان، یہِ چھُ سۄکھنہٕ روٚستُے، أمِس چھُ یہِ خٲلی۔ أمۍ سٕنٛزِ کَتھِ چھُنہٕ اثر۔ کِتھ پٲٹھۍ؟ مشہوٗر معروٗف اکھ واقعہ اکھ چھُ، یِمن لفظن آسہِ نہٕ پتہ کینٛہہ، بُزرگن آسہِ۔ بیٖربلس ونیو اکبر بادشاہن، أنۍ گژھنہٕ زیادٕ کِنہٕ گاش دار؟ دوٚپنس، نہ، أنی گژھن زیادٕ۔ دوٚپنس، دٔلیٖل کیٛاہ؟ دوٚپنس، یہِ ژٕ مےٚ سۭتۍ بَتھ۔ لٲج بیٖربلن کیٛاہ وٕچھ؟ سڑکہِ پٮ۪ٹھ۔ یُس اپٲرۍ پکان چھُ، دپان، بیٖربل کیٛاہ چھُ کران؟ کیٛاہ وَنان؟ بیٖربل کَمہِ سۭتۍ چھُ پہچانان؟ اگر باسان دوٚپُن، لیکھُن یہِ تہِ اوٚن، لیکھُن یہِ تہِ اوٚن، لیکھُن گاشہِ روٚستُے۔ سارنٕے چھُنہ یہِ لیکھناوان یہِ گاشہِ روٚستُے، کَمہِ سۭتۍ چھُ پہچانان؟ ہُمن چھِ أچھ وَژھَے، یِم چھِنہ وٕچھان یہِ کیٛاہ چھُ بیٖربل۔ اکثر ییٚلہِ لیکھۍ، اکبر بادشاہن دوٚپُس، "ہے، ژٕ کِتھ پٲٹھۍ چھُکھ وَنان؟" دوٚپنَس، "کَتھِ سۭتۍ چھِنہٕ تَران فِکرِ، یہِ چھُ گاشہِ، نہ گوٚژھ یہِ وَنُن راز کَتھ پٲٹھۍ چھُکھ وَنان۔ کَتھ ٲس نہ یِہوٚے وَنٕنۍ۔ ہے بیٖربل، ژٕ کَتھ کُن چھُکھ یہِ راز؟ کیٛاہ ٲسِس وَنان؟ بیٖربل کیٛاہ چھُ؟ دَپان، یارٕ، یہِ چھُ راز۔" کَتھِ سۭتۍ چھُ یِمَن عٲرفَن درویشَن تَران فِکرِ، یہِ چھا ووٚن کِنہٕ چھُ حقیٖقت، چھُ صدق۔ خدا کٔرِنۍ اَسہِ محمد صلی اللہ علیہ وسلم سٕنٛدِ نظرِ کرمہٕ سۭتۍ دیٖن دُنیا آباد۔ وۄنۍ یہِ ذٲکِر، یَتھ منٛز یِم زٕ ترٛےٚ طریٖقہٕ ؤنۍمٕتۍ کَتھِ، یَتھ منٛز واریاہ طریٖقہٕ ؤنۍمٕتۍ واریاہَن مِصرَن منٛز، مگر اَکھ زٕ کَرٕ بہٕ کوٗشِش وَننٕچ۔ اَکھ، کلامِ علی چھُ کلام معنی قرآنس۔ جمال لا فتى ولا مقام ولا سُہ جوان لا فتى ولا کیٛاہ چھُ اَتھ بیٛاکھ مِصرٕ؟ کٲنٛسہِ ما چھُ یاد؟ سُہ جوان لا فتى۔ بلندتر صلوات۔ سبحان اللہ۔ سارنٕے آسہِ یاد، بیٚیہِ وٕچھو سارنٕے۔ سُہ جوان لاپتہ والا۔ دوٚیِم مِصرٕ وَنو پَتہٕ یاد۔ ہے یُس نانہِ علی سُنٛد۔ چھُ براتِ نجات شاہ حیدر کلامِ شاہ۔ یُس ہے نانہِ علی سُنٛد۔ چھُ براتِ نجات کلامِ شاہ۔ یُس ہے نانہِ علی سُنٛد۔ چھُ براتِ نجات کلامِ شاہ۔ یُس ہے نانہِ علی سُنٛد۔ پروردگارا، یُس ییٚمۍ مصنفن، ییٚمۍ عارفن، درویشن یہِ سیرت ووٚنمُت چھُ، واسطہٕ چھِ حضرت زہرا سلام اللہ علیہا سٕنٛزِ خانہ ماجہِ کوٗر۔ پروردگارا، اَمہِ ناوٕ کر تہٕ دُنیاہس تہٕ ٲخرتس اَسہِ مدد تہٕ نصرت عطا۔ ہے یُس نانہِ علی سُنٛد۔ اَتھ چھِ وَنان دٔلیٖل پَتہٕ۔ اَتھ چھِ اَکھ دٔلیٖل پَتہٕ، یہِ چھُنہٕ شٲعر سُنٛد لفظ یوت۔ پانہٕ چھُ فرماوان حضرت أمیٖر، دَپان، ییٚلہِ کٲنٛسہِ ہُنٛد مۄردٕ سُنٛد ییٚمہِ دُنیا اِنتقال کٔرِتھ، ییٚمِس شخص سُنٛد ناو آسَکھ ہٮ۪وان، پنٛنِس مٲلۍ سُنٛد ناو ہٮ۪کھ، پنٛنِس رِشتہٕ دار سُنٛد ناو ہٮ۪کھ، پنٛنِس کٲنٛسہِ مرحوٗم دوستہٕ سُنٛد ناو ہٮ۪کھ، ییٚلہِ تَسُنٛد ذِکِر کَرَکھ، تَسُنٛد ناو ہٮ۪کھ، کَتھ کَرَکھ تَس، تَمہِ پَتہٕ پَزِ تٔمِس کانٛہہ نَتہٕ کانٛہہ چیٖز ہدیہِ، فاتحہ، صلوات، تٔمِس ناوَس پٮ۪ٹھ کانٛہہ چیٖز ہدیہِ۔ سوال کوٚرُس دوستَن، مولا، یہِ کیٛازِ؟ دوٚپمَس، یُتھُے یہِ کٲنٛسہِ مرحوٗم سُنٛد ناو ہٮ۪وان چھُ، سُہ چھُ حٲضِر۔ اگر نہٕ تٔمِس کانٛہہ چیٖز ہدیہِ دِیہِ، تٔمِس چھُ پَتہٕ دِل ناراض گژھان، سُہ چھُنہٕ اَتہِ گژھان۔ سُہ چھُ دَپان، ژےٚ کیٛازِ دیُتُتھ تکلیٖف، ژےٚ کیٛازِ سوٗزتھَس بہٕ اورٕ؟ یہِ گوٚو عام شخص۔ عام شخصس مُتعلِق چھُ ووٚنمُت کٔمۍ أمیٖرن، بہٕ یُس کائنات کِس بادشاہ سُنٛد ناو ہیٚیہِ، ذِکر کرِ، یہِ چھا سوال، سُہ گژھِ نہٕ أمِس حٲضِر۔ حضرت یوسفن کوٚر یا علی، رسول خدایَن کوٚر یا علی، حٲضِر گوٚو جناب أمیٖر۔ اَسہِ اِنسانَس برونٛٹھ کُن نوٗرِ أمیٖر المومنین یی، یہِ پرٛژھِس، یہِ مولا، کیٛاہ مُشکِل چھُ یہِ؟ یہِ پرٛژھِ نا؟ مےٚ چھُ دود۔ یہِ پرٛژھِ أمِس، أمِس چھُ پانَے پَتہ تَران فِکرِ، یہِ چھُ دٲدۍ، یہِ چھُ حاجت، یہِ چھُ کَرُن۔ مولا سانٮ۪ن مُشکِلَن کٔرۍزِ آسان۔ مولا سانٮ۪ن مرضَن کٔرۍزِ دوا، سانٮ۪ن بٮ۪مارَن کٔرۍزِ شفا۔ ژےٚ وَرٲے کَس دَپو؟ واسطہٕ چھِ پننہِ کورِ حضرت زینب سُنٛد۔ أسۍ چھِ یَتھ دُنیاہَس منٛز قرض دار۔ پروردگارا، سون قرض کر ادا۔ مجلس منٛز گژھِ وۄتھنٕچ کوٗشِش کرٕنۍ۔ وَلہٕ أسۍ گٔژھۍ ترٛاوٕنۍ۔ یہِ نا بَنیو نہ تھوٚد۔ یُس نامِ علی سُنٛد۔ سٲری وَنو تیٚلہِ، شاید ما آسہِ تۄہہِ منٛز کانٛہہ نیک، کانٛہہ ما آسہِ ووٚنمُت، کانٛہہ ما آسہِ قبوٗل حضرت زہرا۔ سٲری کَر، سٲری کَر، سٲری کَر۔ کَرِ سارنٕے جمع۔ مارگس منٛز سارنٕے کَرِ احترام۔ یا زہرا، یا فاطمہ زہرا، یا فاطمہ زہرا۔ یا فاطمہ الزہرا، سٲنۍ حاجات کر روا۔ آمین۔ حاجات کر روا۔ اَتھ مایہِ سٲری ؤنۍزِ مےٚ سۭتۍ، لولہٕ سان ؤنۍزِ، دٮ۪و تُہٕنٛدِ برکت ما کرِ میٛانٮ۪ن گۄنہَن تہِ عفو۔ چھُ وَرٲے تہِ نجات کَران۔ زٔمیٖن میٛانہِ یِوان کچر زٔمیٖن۔ کتھ ؤنۍمَس اکھ، یۄس مےٚ پٔر، یہِ چھےٚ ؤنۍمٕژ دوٚیِم کتھ۔ یہِ تہِ گژھِ زیادٕ دُنیاہَس منٛز کرٕنۍ، دوٚیِم کتھ۔ ذاکران ہمیشہِ زیادٕ کتھ۔ کتھ، یۄس بہٕ کتھ ونہٕ، امہِ برونٛٹھ کرو بہٕ تۄہہِ امہِ نِش آگاہ، یۄس مےٚ کتھ چھِ۔ یا غریب بغداد، ہاے ہاے ستیو۔ یاد آم ستیُم امام، یاد آم غریب بغداد، ہاے ہاے ستیُم۔ أمۍ سٕنٛدِس دروازس پٮ۪ٹھ یُس گژھِ، یہِ چھُ زانٛہہ خٲلی کران۔ یاد آم غریب بغداد، ہاے ہاے ستیُم۔ کفن ژٔٹِتھ آیہِ کفن ژٔٹِتھ آیہِ۔ غریب، بغدادُک محتم، أسۍ چھِ بے وس، بے سہارا، بے سمجھ، بے ادب، گۄنہگار۔ واسطہٕ چھِ أسۍ بغداد کِس غریٖبس۔ خدایا، یہِ سٲنۍ مجلس کٔرۍزٮ۪کھ حضرت زہراہس نِش قبوٗل۔ تعزیٖدارس امام زمانس نِش کٔرۍزِ تِم سٲنۍ صدا قبوٗل۔ صاحب نظرس کٔرۍزِ نیاز قبوٗل۔ خدایا، أمۍ سٕنٛدِ دروازٕ چھِنہٕ کٕہٕنۍ خٲلۍ نیران۔ واسطہٕ چھِ حضرت زہرا سٕنٛدِس أمِس شہزادٕ سُنٛد۔ سٲنۍ جمیع حاجات کر روا، قرض کر ادا، سانٮ۪ن بچن کر دُنیا تہٕ ٲخرت آباد۔ سون موضوع مشہوٗر معروٗف جلوٗسس منٛز ووٚنمُت سید ابوالحسنن، اللہ تعالیٰ تٔمِس قبر کوٚرمُت، یعنی ییٚمہِ کتھِ ہُنٛد، یہِ تہِ چھِ کتھ، یۄس یہِ مرثی پرٕنۍ چھِ کتھ، اہلِ بیتن ہُنٛد ناو ہیوٚن، یِتھ پٲٹھۍ شعر وَنان، یہِ چھِ کتھ۔ اَمہِ کتھِ ہُنٛد کِتھ پٲٹھۍ چھُ ژےٚ فٲیدٕ میلان؟ مشہوٗر واقعہ چھُ، یُس تۄہہِ بوٗزمُت چھُ، ہتہِ ساسہِ لٹہِ آسیو تۄہہِ بوٗزمُت، تٔمِس کورِ ہُنٛد، ییٚمہِ کورِ مجلس منٛز موقعہٕ اوسُس نہٕ، گرِ ٲسِس مہمانن ہٕنٛز مُشکِل، خانٛدار اوسُس تیز، سخت مِزاج، تٔمۍ ٲسٕس کٲم تھٲومٕژ، یہِ کٔرۍ زِ ضیافت تیار، آز یِن اَمہِ مہمان۔ ہمسایہِ کوٗر آیَس، دوٚپُس، "فلٲنۍ جایہِ چھِ مجلس امام حسین، ژٕ ما یِکھ؟" دوٚپنَس، "نہ، مےٚ چھُنہٕ آز موقعہٕ کِہیٖنۍ۔" یہِ درٛایہِ، أمِس پیوٚو ذہن۔ دوٚپُن، "بہٕ تہِ گژھٕ، کیٛازِ گژھٕ نہٕ بہٕ؟ توتہِ کَرٕ بہٕ فاتحہ پَرٕ، سلام کَرٕ، کوٚت آسہِ آمُت فاطمہ؟" سہل سان ژھُنُن مجلس۔ جلدی یِم واپس۔ یہِ گٔیہِ، اَتہِ اوس درد پران ذٲکِر، أمۍ کوٚر جزا فزا، یہِ پیٚیہِ ییٚتی یوٚتَن آفتاب لوٚژ قریب گوٚو۔ گٔیہِ گشہِ حساب۔ ییٚلہِ درٛایہِ پھٕٹہِ مےٚ پٲٹھۍ۔ آز مارٮ۪م خاندار۔ مگر ییٚلہِ پھٕٹہِ مَلیو پٲٹھۍ نزدیٖک پننِس گرس وٲژ، اَتہِ وٕچھِن صحنس منٛز برقعہٕ پوش بِہِتھ اکھ لۄکٕٹ کوٗر آنگنس صفٲیی۔ أمِسٕے کورِ کٔر لۄکچہِ ہِش حالت، دوٚپُس، "مےٚ وَن تہٕ ژٕ کُس چھُکھ؟" دوٚپمَس، "ہُمِس بیٖبی پرٛژھ، پٔکِو أمِس میٛانہِ بٔجۍ دٮ۪دِ پرٛژھ۔" یہِ گٔیہِ سلام کران، دوٚپنَس، "تُہۍ کَم حظ چھِو؟" دوٚپنَس، "بہٕ چھَس حسین سٕنٛز دٮ۪د فاطمہ۔" اکھ ضیافت تیار کرنٕچ جایہِ تہِ ٲس مسلہٕ۔ دوٚپُس، "ہۄکھ اوس۔" دوٚپُس، "یہِ چھے بیٚنہِ حضرت زینب آمٕژ۔" سۄ ٲس وۄنۍ میٲنِس خانہٕ وٲلِس گٔمٕژ پَتہٕ۔ خدایا، یِمن مجلسن منٛز بیٚہنُک توفیق کر اَسہِ عطا۔ ذٲکِر دَپان، کِتھ پٲٹھۍ کٔنۍ دِن حضرت فاطمہ زہرا نِس بغداد کِس غریٖبس۔ اوسُس شان کھۄر پھیران، خاک بر سر کٔرِتھ خاک۔ شان کھۄر پھیران کٔرِتھ خاک۔ کٔرتھم۔ کیٛاہ کوٚر؟ مٔتِم لٔگِو وطن دار۔ منٛز بۄن پانس ترٛووُتھ۔ رنٛگہٕ رنٛگہٕ بدلووُس۔ یعنی أسۍ چھِ دُنیاہَس منٛز دۄہَس تہٕ راتَس عبادت کران، مرثی پران، نماز پران، کَمہِ شوقہٕ؟ اَسہِ گوٚژھ جنت نصیٖب۔ خدایا، اَسہِ سارنٕے کٔرۍزِ حسینَس در جنت ہمسایگی نصیٖب۔ یعنی پرٛٮ۪تھ مومن چھُ ونان، خدایا، جنت گژھِ نصیٖب۔ مگر عظمت بوٗزِو ییٚمہِ کامہِ ہٕنٛز، یِم لیٚکھ کرٕنۍ، یِم کرٛٮ۪کہٕ دِنہِ، خاک ملُن، یہِ چھِ طریٖقہٕ تہٕ سُنت کسُن فاطمہ۔ سۄ کتھ چھےٚ سردارِ جنت؟ جنت کٮ۪ن سردارن ہٕنٛز موج چھےٚ، سۄ چھِ جنتس منٛز۔ مگر حضرت زہرا چھُ جنتس منٛز آرام سکوٗن، تٔمِس چھُ یِمنٕے لٮ۪نن منٛز آرام۔ أتھۍ خاک۔ یعنی یہِ کۭژاہ عظیٖم عبادت چھِ، یہِ کۭژاہ عظیٖم۔ یہِ گٔے فاطمہ۔ وۄنۍ وٕچھون جنتُک سردار، کربلہُک غریٖب مظلوٗم امام حسین۔ کٔمۍ پَرِ مرثی؟ کٔمۍ پَرِ؟ پَرنہ۔ ذاکر وَنان، تِتھی بادشاہ سردار، جنتٕکۍ سردار تہِ پَرِ مرثی کَتھ؟ ترٛٮ۪ن دۄہَن ہُنٛد روزٕ دار، کربل ہیٚکہِ دُپہر، ییٚلہِ تمام اوس یِوان اہلِ بیت، سٲرِوٕے لَر ترٛٲومٕژ، تسمَے زٕ ترٛےٚ قٕسم دُعا کران۔ ییٚلہِ امام حسینس مٲلِک بوے۔ شہیدن روبرو اوس ونان۔ چھُ میانہِ۔ اُمید ٲس امام حسینس۔ مےٚ برونٛٹھ ییٚمہِ زینب کوٚر، حضرت زینبس ٲس اُمید، أمِس بٲے سٕنٛز۔ اَسہِ تہِ چھےٚ یَتھ قومس اُمید۔ سون رہبر سید علی خامنہ تھٲیزیو بصحت سلامت۔ أمِس شان بٔڑِس مولا سُنٛد مدد کٔرۍزٮ۪س نصیب۔ أمۍ سٕنٛدِ دروازٕ کرنہٕ واتن والٮ۪ن ہٕنٛدۍ حاجات روا۔ کیٛاہ کوٚر امام حسینن؟ کِتھ پٲٹھۍ کوٚرُن تسلی اَتھ پننِس دۄکھس تہٕ مُصیٖبتس عالمٲنی؟ ادٕ گرا پوترٕ بچھِ، ادٕ گرا۔ حیف کلو، یِم یتھ جوان چھِنا مسجدِ منٛز ودان ودان ونان مےٚ سۭتۍ، ہے شاہ کۄچھِ کلو، ہے شاہ اکبر۔ مجلس منٛز چھِ ترٛےٚ پرٛوگرام۔ أسۍ چھِ اکھ مسلہٕ پتہٕ۔ خۄدایا، واسطہٕ چھُ أمۍ سٕنٛدِ پوترٕ وٲلۍ چھِ، أمۍ سٕنٛدِس سٲنِس جوانس۔ پروردگارا، یِم سٲنۍ غریٖب بچہِ کرُن دیٖن دُنیا آباد۔ یِم سٲنۍ غریٖب کورِ کرُن دیٖن دُنیا آباد۔ مجلس منٛز چھِ پوترٕ وٲلۍ یِمے۔ یہِ کیٛازِ تسلی حسین حسین کرُن؟ بذاتِ خود چھِ حسینس۔ ییٚلہِ جناب علی اکبر روٚٹُن کۄچھِ منٛز دستِ مبارک پٮ۪ٹھ، بہٕ زٲنِو تُہۍ، تُہۍ چھِو پوترٕ کوٚرمُت، خۄدا تھٲینو یِمن بچن صحت سلامت۔ کیٛاہ ووٚنمَس؟ اَہ درد پوترو، مےٚ ما پرٛٲنۍ گژھنم اکبرو، ژےٚ تھٲوِتھم داغ جگرس، ژےٚ تھٲوِتھم۔